من كان عدوا لجبريل فإنه نزله على قلبك بإذن الله۔ فرمٲیِو حض یِمن، یا رسول اللہ، یُس اکھا جبریل امین سُنٛد دشمن آسہِ تہٕ ٲسۍتن، اتھ کتہِ چھُنہٕ کانٛہہ دخل قرآن مجید نہ ماننس سۭتۍ، کیازِ؟ فإنه نزله على قلبك بإذن الله۔ اتٮ۪ن ہیوٚت خداین تھیٚکۍ تھیٚکۍ ناو قلبِ مبارکُک رسول رحمتن ہُنٛد صلی اللہ علیہ وسلمن ہُنٛد، مگر سۭتی فرمو ربن، مصدقا لما بين يديه وهدى وبشرى للمؤمنين۔ نہ چھُ یہِ پیغمبر انکار کرن وول، نہ چھےٚ یہِ کتاب نعوذ باللہ انکار کرن واجِنۍ۔ یہِ پیغمبر تہِ تصدیق کران، قرآن مجید تہِ تصدیق کران، تِمن آسمٲنی کتابن یِم امہِ برونٛٹھ نٲزِل چھےٚ سپٕزمژٕ۔ وهدى وبشرى للمؤمنين۔ ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژٮ۪تس گرٛیٚکہِ وِزِ نوٗن۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى جل وعلا في كلامه المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أعز الإسلام والمسلمين وذلل الظلم والظالمين. اللهم انصر المسلمين نصرا عزيزا وافتح لنا وافتح لهم فتحا مبينا. اللهم إنا مريضا فاشفنا. اللهم يا حليم يا كريم اشفنا. اللهم يا شافي الأمراض، اللهم يا حلال المشكلات، اللهم يا قاضي الحاجات، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الحمد لله، الحمد لله رب العالمين. تمام قسمٕکۍ تعریفات، حمد و تعریف، حمد و ثنا، شکر و سپاس، تھزر بجر بزرگی لا شریک ربس، لا زوال، لا مثال، لا یموت، لا مثل ربس، طاقتہٕ وٲلِس، کائنات کِس ذرٕ ذراتس پٮ۪ٹھ حکومت چلاون وٲلِس ربس۔ وتعز من تشاء وتذل من تشاء بيدك الخير ربس۔ یہ شان ہے رب کی۔ دنیاہس منٛز پننہِ رٕژرٕ سبب، ہدایت پتہٕ قرآن و سنتٕچ خدمت کرنس بدل چھُ اللہ تعالیٰ عزتُک دستار دِوان۔ اللہ تعالیٰ چھُ عروج دِوان، حالانکہ یہِ چھُ طویل حدیث مبارک تہِ۔ واریاہ قوم گٔے ذلیل و خوار، ییٚلہِ تِمو ترٛوو صحیح مشن۔ حالانکہ اشارٕ چھُ حدیثس منٛز ییٚمہِ کتابہِ ہٕنٛدِ وساطت۔ الکتاب المراد چھُ قرآن مجید۔ یۄس تہِ جماعت، یُس تہِ انسان، یُس تہِ قوم قرآن مجید تہٕ امیُک شرح، سُہ گوٚو رسول اللہ صلی اللہ علیہ وسلم رٹہِ، عروج دِیس اللہ تعالیٰ، مقام و مرتبہ دِیس اللہ تعالیٰ، عزت دِیس رب العالمین۔ یُس قرآن و سنت، اسوہ صحابہ، یی چھُ شرح قرآن، یی چھُ قرآنُک شرح۔ بعض آیہِ کرن بعض آین تفسیر۔ یتن نہٕ یہِ ڈیفینیشن آسہِ، اتھ کرِ محمد رسول اللہ تفسیر صلی اللہ علیہ وسلم۔ ترٛیٚیِم اصوٗل چھُ صحابو یہِ تفسیر کوٚر قرآنس۔ یِمن ترٛٮ۪ن اصوٗلن تابع یُس تہِ عٲلِم ژٕ دُنیاہس اندر مانہن مبارک۔ مگر ییٚلہِ یِم ترٛےٚ چیٖز ژٕ ترٛاوکھ، ذلت بنہِ ترٛاون وٲلۍ سُنٛد مقدر، بے عزت گژھِ، رسوا کرٮ۪س رب العالمین۔ رب دِیِن رسوٲیی نِش نجات۔ اوے ہیٚچھنٲیِکھ أسۍ دعا جو کران، اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة۔ دٔپِتھ گوٚو ربا، دُنیہٕچ رسوٲیی نِش دِ نجات، بیٚیہِ دیٖزِ ٲخرت کہِ عذابہٕ نِش نجات۔ رۄبا، أسۍ تہِ چھِ منٛگان، اَسہِ دیٖزِ دُنیہٕچ رسوٲیی نِش نجات۔ یہِ چھُ "وتعز من تشاء وتذل من تشاء"۔ دٔپِتھ گوٚو ثنا، حمد تس کُن یُس چھُ رب العالمین۔ پٲدٕ ییٚمۍ کوٚرُے رحمتن للعالمین۔ درود و سلام، درود و رحمت ٲسِن اتھ ذاتِ مقدسس، یعنی حضرت رسول اکرمن صلی اللہ تعالیٰ علیہ وسلمن، یِمن متعلق قرآن مجید پانے چھُ ثنا خوانی کران، نعت خوانی تہٕ تعریف چھُ پانے کران قرآن۔ یۄس آیت مےٚ پٔتمہِ جمعہ پریایے، دٔپِتھ گوٚو، "قل من کان عدوا لجبریل فانہ نزلہ علی قلبک بإذن اللہ۔" فرمٲیِو حض یِمن، یا رسول اللہ، یُس اکھا جبریل امین سُنٛد دشمن آسہِ تہٕ ٲسۍتن، اتھ کتہِ چھُنہٕ کانٛہہ دخل قرآن مجید نہٕ ماننس سۭتۍ، کیازِ؟ فإنہ نزلہ علی قلبک بإذن اللہ۔ اتٮ۪ن ہیوٚت خداین تھیٚکۍ تھیٚکۍ ناو قلبِ مبارکُک رسول رحمتن صلی اللہ علیہ وسلمن ہُنٛد، مگر سۭتی فرمو ربن، "مصدقا لما بین یدیہ وہدی وبشریٰ للمؤمنین۔" نہ چھُ یہِ پیغمبر انکار کرن وول، نہ چھےٚ یہِ کتاب نعوذ باللہ انکار کرن واجِنۍ۔ یہِ پیغمبر تہِ تصدیق کران، قرآن مجید تہِ تصدیق کران، تِمن آسمٲنی کتابن یِم امہِ برونٛٹھ نٲزِل چھےٚ سپزمژٕ، وہدی وبشریٰ للمؤمنین۔ رہنمٲیی کران، قرآن مجید رہنمٲیی کران، نبی چھُ رہنمٲیی کران، قرآن مجیدٕکۍ آیت چھِ باوتھ کران، وہدی وبشریٰ للمؤمنین۔ رہنمٲیی کرُن ضروٗری مصلحتن کُن۔ قرآن مجید چھُ رہنمٲیی کران۔ یہِ چھُ رہبر، یہِ چھُ امام۔ یتھ أسۍ پرٛٮ۪تھ ساتہٕ چھِ ونان، "وبالقرآن اماما وبالکعبۃ قبلۃ وبالمؤمنین اخوانا۔" یہ قرآن میرا امام ہے، یہ قرآن میرا آئین ہے، یہ قرآن میرا دستور ہے۔ یہِ چھُ قرآن مےٚ کانسٹیٹیوشن، یہِ چھُ قرآن مےٚ رہبری کران۔ امیُک شارح چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُس بہٕ عرض کران، چھُنہٕ تیوٗت أنٛزراونہٕ یِوان جمعہ کٮ۪ن یِمن گٲنٛٹن منٛز، اتھ گوٚژھ پتہٕ درسہٕ تہِ آسُن۔ ہاں، اتی ونہٕ ہاو کِتھ پٲٹھۍ چھُ قرآن محتاج حضرت رسول کریمس صلی اللہ علیہ وسلمس، مگر پنٕنۍ عظمت برابر، پنُن مقام برابر، پنُن مرتبہٕ برابر۔ اگر 50 حدیث تہِ پرو، سورہ فاتحہ پتہٕ سند تہٕ متن ہٮ۪تھ نماز آیہِ نہٕ کینٛہہ۔ اگر ترٛیٚیہِ آیہِ پرو قرآن مجیدٕکۍ، سورہ فاتحہ پرنہٕ نماز ؤژھ الحمدللہ۔ قرآنس چھِ پنٕنۍ عظمت، مگر تفسیر کہِ اعتبار محتاج قرآن مجید نبی سٕنٛدِس اتھ، یہِ رب العالمین وحی خفی کہِ ذریعہ رہنمٲیی کٔر رسول کریمن صلی اللہ علیہ وسلم۔ وہدی وبشریٰ للمؤمنین۔ رہنمٲیی کرُن ضروٗری مصلحتن کُن، یِمو سۭتۍ خیرِ دارین حٲصِل سپدِ، بیٚیہِ چھُ سُہ خوشخبری دِوُن با ایمانن۔ اکھ چھُ رہنمٲیی کران ضروٗری مصلحتن منٛز، مسلہٕ پیوٕے ول پرُژھ قرآنِ مجیدس، مسلہٕ آو درپیش، ول پرُژھ قرآنِ مجیدس۔ اجتہادس چھُنہٕ اَسہِ انکار، اجتہادس چھُنہٕ اَسہِ انکار، مگر اما مےٚ ون اجتہاد کتھ ونان؟ اجتہادس کُن کرٕ بہٕ کٲشِر پٲٹھۍ اشارٕ۔ دٔپِتھ گوٚو، مسجد چھےٚ کملہٕ ترٲیِتھ، یِم چھےٚ صُبحس کڑنہِ، وندٕ آو، وۄنۍ دِموکھ نیٚبرٕ کنہِ دٕننہِ رژھِ ہنا۔ گۄڈٕ چھُ انسان اتھٕ سۭتۍ جاڑان، گۄڈٕ چھُ انسان اتھٕ سۭتۍ دٕنان۔ لفظِ اجتہاد کیٛاہ گوٚو؟ انسان چھُ اتھٕ سۭتۍ دٕنان دِوان، پتہٕ ییٚلہِ نظرا اتھ کملہِ دِوان، دپان، نہ، وُنہِ ؤژھٕس نہٕ گرد۔ امہِ پتہٕ انان لوٗر تہٕ دِوان لورِ سۭتۍ ٹاس یورا۔ یہِ چھِ اجتہادٕچ مثال۔ اجتہاد گژھِ آسُن قرآن حدیثس تہٕ اسوہ صحابس تابع تہٕ متبع۔ گژھِ آسُن یِمنٕے محتاط۔ ییٚلہِ نہٕ ژےٚ نیران چھُے قرآن منٛز پننہِ فہمہٕ مطابق، امہِ پتہٕ دِس تھوڑا دٕننہِ رژھِ ہنا، پتہٕ دِس لورِ سۭتۍ ژنجہِ جورا۔ ادلی بدل سمجھِ زٮ۪نہٕ کینٛہہ، نہ تھٲوزِ ادلی بدل لٲگِتھ۔ قرآن چھُنہٕ نور، نعوذ باللہ، لورِ سۭتۍ دگُن کینٛہہ، نعوذ باللہ۔ مگر اجتہاد گوٚو یی۔ اجتہاد گوٚو نہٕ، وَلہٕ حض، قرآن و سنت تھاوو ؤٹِتھ، نفر جورا سمو، اکھ گوٚو شافعی، بیٛاکھ گوٚو حنبلی، بیٛاکھ گوٚو بیٛاکھ، بیٛاکھ گوٚو بیٛاکھ، میں یہ نام ٹچ کرنا نہیں چاہتا ہوں۔ وَلہٕ حض، پتہٕ بیٚہمو مشورٕ کرو، یتھ کُن اکثریت آسہِ، تٔتھۍ پٮ۪ٹھ دِمو زور۔ یہِ چھُنہٕ اجتہاد۔ وَهُدًى وَبُشْرَىٰ لِلْمُؤْمِنِينَ۔ آسمٲنی کتابن ہٕنٛز چھےٚ یِہے شان آسان۔ توراتٕچ تہٕ انجیلٕچ تہِ ٲس یِہے شان۔ سۄ ٲس پننہِ وقتہٕ رہنمٲیی کران، بشارت دِوان۔ قرآنِ مجیدٕچ تہِ چھِ یِہے شان۔ امہِ آیُک نچوڑ بوٗزوٕ تۄہہِ اوترٕ آتھوارِ دۄہ شامس۔ یہود و نصارا، یِم گٔے حسدٕکۍ تہٕ ضدٕکۍ شکار۔ یِمو دوٚپ، وحی ٲس ونٕنۍ بنی اسرائیل کِس کٲنٛسہِ۔ اتھ بنیادس پٮ۪ٹھ کٔر یِمو جبریل امینس سۭتۍ دشمنی علیہ الصلوۃ والسلام۔ أمۍ ہسا ؤنۍ وحی حضرت اسماعیل سٕنٛدیو زُریو منٛز یِنہٕ وٲلِس أکِس مٲرۍ مٔنٛدِس تہٕ شوٗبدار بشرس۔ یعنی یِمو دوٚپ، یہِ وراثت سٲنۍ ٲس ستو پیٖرو پٮ۪ٹھ پکان۔ از کپٲرۍ کوٚر حضرت اسماعیل سٕنٛدِ زُرِ منٛز آمٕتۍ أکۍ عظیم الشان انسانن دعویٰ نبوت؟ امیُک مطلب چھا یہِ وراثت گٔیہِ یہِ حض یہِ اسحاق علیہ السلام سٕنٛدیو زُریو پٮ۪ٹھ وۄنۍ منتقل حضرت اسماعیل سٕنٛدٮ۪ن زُرٮ۪ن کُن؟ امیُک شرح چھُ تی۔ بہرحال، قلبِ مبارکُک ناو ہیوٚت رب العالمینن یُتُے یوت نہٕ۔ سورہ کہفس اندر ربِ کائنات کران بیان، ولا تعد عیناک عنہم۔ اتٮ۪ن ہیوٚت چشمانِ مبارکن ہُنٛد ناو رب العالمین۔ حضرت رسول کریم صلی اللہ علیہ وسلم، سٲرٕے آیت چھےٚ، واصبر نفسک مع الذین یدعون ربہم بالغداة والعشی یریدون وجہہ۔ یِتھ پٲٹھۍ حکم آو کرنہٕ حضرت رسول کریمس صلی اللہ علیہ وسلمس، انکار کرن والٮ۪ن سۭتۍ مہ تھٲیِو تعلق تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اقرار کرن والٮ۪ن سۭتۍ۔ اشارٕ چھُ یی، شرح چھُنہٕ مےٚ کرُن۔ تُہۍ چھِو باشعور فہیم۔ اکھ حکم کرنہٕ مسلمان فقیرن کُن زیادٕ التفات تہٕ توجہ کرنُک۔ اے میانہِ ٹاٹھہِ، ییٚلہِ با ایمان آسن یِوان، یِمن نِش ٲسۍزیو نہٕ پنٕنۍ چشمانِ مبارک پھِران۔ یتھ زن اشارٕ چھُ واضح سورہ عبس وتولیٰ ہس منٛز۔ عبس وتولیٰ ان جاءہ الاعمیٰ۔ ہتہٕ حض، یِم کم گٔے یِم رئیسِ مکہ؟ یِم کَے گٔے یِم رؤوسِ یہِ حض یہِ عرب؟ یِم کم گٔے؟ مےٚ نہ حض گوٚو یہِ برداشت۔ آیا بظٲہِر حسبٕکہِ نسبٕکہِ اعتبار یا فزیکلی کمزور صحابہٕ صٲب اکھ، یعنی اعمیٰ صحابہٕ صٲب حضرت عبداللہ ابن ام مکتوم۔ تلہٕ حض یِم ترٛاوُکھ رئیس ایمان أنۍتن، دولت مند تہٕ پاورفل انسان ایمان أنۍتن یا مت أنۍتن۔ آلو چھُ کران یہِ اعمیٰ صحابی، تۄہہِ نہ حض پھِروٕ نہٕ چشمانِ مبارک یِمن کُن، یہِ نہ حض گوٚوُے نہٕ ربس برداشت۔ گوٚو عہدٕ، منصب، مقام، مرتبہٕ، عزت، وقار چھُ، إن أكرمكم عند الله أتقاكم۔ قرآن مجید دپان، بیٚیہِ تھٲوِو حض ژوٗرِ پنٕنۍ ذاتِ مبارک تِمنٕے لوٗکن سۭتۍ یِم صبحس تہٕ شامس، یعنی پننِس پروردگار سٕنٛز عبادت چھِ کران۔ یِم ژھانڈان چھِ تِہُنٛدُے رضا۔ یِمن مطلب چھُ، لا محبوب إلا الله، لا مقصود إلا الله، لا مطلوب إلا الله۔ میرا کوئی مسلک نہیں، میرا کوئی اپنا ذاتی منہج نہیں، میرا کوئی اپنا ذاتی مشن نہیں۔ اگر مٹا دے اپنی ہستی کو، اگر کچھ مرتبہ چاہیے، اگر کچھ مرتبہ چاہیے، یہ قرآن و سنت اور اسوہ صحابہ میں مضمر ہے۔ مرتبہ چھُکھ ژھانڈان، مسلکٕچ پیروی تراو، مسلک سانہِ کلُک تاج، ائمہ کرام سانہِ کلُک تاج، مگر فی الحال کر خدمت قرآن و حدیثٕچ تہٕ بیٚیہِ اسوہ صحابہ۔ أتھۍ منٛز چھُ عزت، أتھۍ منٛز چھُ مقام۔ ییٚتٮ۪ن ہیوٚت عرض چھُم، ییٚتٮ۪ن ہیوٚت اللہ تعالیٰ ہن سیٚدِ سیوٚد چشمانِ مبارکن ہُنٛد ناو حضرت رسول کریمن ہیوٚت صلی اللہ علیہ وسلم۔ دٔپِتھ گوٚو اہل توحید سُنٛد، اہل حدیث سُنٛد، انصار و سنت المحمدیہ ٲسۍتنس ناو یا بیٚیہِ کانٛہہ ناو، مگر قرآن و سنت اسوہ صحابس پٮ۪ٹھ گژھِ آسُن پنٕنۍ زندگی گُزارن وول، تِہُنٛد دعویٰ۔ دوٚپُن، ثنا خواں جس کا قرآن ہے، ثنا ہے جس کی قرآن میں۔ ثنا خواں جس کا قرآن ہے، ثنا ہے جس کی قرآن میں، اسی پر میرا ایمان ہے، وہی ہے میرے ایمان میں۔ ثنا خوان چھُ حضرت رب العالمین رسول کریم سُنٛد صلی اللہ علیہ وسلم، تِمے چھِ سون دین و ایمان، تِمے چھُ سون قرار، تِمے چھُ سون سکوٗن، تِہنٛدی سۭتۍ میلیو اَسہِ عزت و وقار۔ سیرت طیبہ چھُ اَسہِ یی باوتھ کران۔ سیرت طیبہ چھُ اَسہِ یی ہاوان۔ کیٛاہ ہاوان؟ دپان چھُ، یسُن ژٕ اُمتی چھُکھ، تسٕنٛدِ شہرُک ہیوٚت ناو رب العالمینن، یوٗتاہ مقام اوس پیغمبر کریمن۔ کھٮ۪نُک ناو ہیوٚت ربن، پکنُک ناو ہیوٚت ربن۔ واضح چھِ قرآن مجیدو سۭتۍ دلٲیِل موجود۔ حالانکہ کریاو تہٕ یہِ اعتراض تمہِ وقتہٕ کیو لُکو، مگر عرشہِ وٲلِس آیہِ یہِ لفظ تہِ پسند، یتھ منٛز نبی سٕنٛدِ کھٮ۪نُک تذکرٕ آو۔ وقالوا مال هذا الرسول يأكل الطعام ويمشي في الأسواق۔ بیٚیہِ چھِ یِم کٲفِر رسول کریمس متعلق صلی اللہ علیہ وسلمس متعلق یہِ ونان کہِ ییٚمِس پیغمبرس کیٛاہ سپدیاو؟ یہِ چھُ سٲنی پٲٹھۍ غذا تہِ کھٮ۪وان۔ یہِ غذا کھٮ۪نُک لفظ آو پسند رب العالمینس۔ بہٕ چھُس دپان، نبی سٕنٛدِ لُقمہٕ تُلنُک ناو ہیوٚت قرآنس منٛز عرشِ مجیدٕکۍ آمُت۔ یُتُے یوت نہٕ، بیٚیہِ چھِ معاشُک انتظام کرنہٕ خٲطرٕ بازرو مٔنٛزۍ تہِ نبی پکان۔ ويمشي في الأسواق۔ سوقُک جمع گوٚو اسواق۔ سوق چھِ ونان بازرس۔ أمِس نبیَس، ہے، یہِ کیُتھ نبیا؟ یہِ چھُ سٲنی پٲٹھۍ کھٮ۪وان۔ ہے، یہِ کیُتھ نبیا صلی اللہ علیہ وسلم؟ یہِ چھُ بازرو مٔنٛزۍ تہِ پننہِ معاشُک انتظام کرنہٕ خٲطرٕ کُنہِ ساتہٕ مٔنٛزۍ مٔنٛزۍ نیران۔ لولا أنزل إليه ملك فيكون معه نذيرا۔ حالانکہ تِمو دپیاو یہِ حقارتن، مگر عرشِ مجیدٕکۍ ربن دوٚپ، یہ تعریف ہے میرے نبی۔ یہِ نا چھنہٕ نبیَس، نعوذ باللہ، یِم تُہۍ حقارت آموز الفاظ چھِو ونان، یِم چھِو تعریف محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس سۭتۍ کُن آو سوزنہٕ کانٛہہ ملکہ سُہ تہِ آسہِ ہا، ییٚمِس سۭتۍ روٗزِتھ لوٗکن خۄدایہِ سٕنٛدِ عذابہٕ نِش کھوژناوان تہٕ بیٖم کران۔ علماء چھِ لیکھان، سیرت نگار چھِ لیکھان، یہِ ہسا چھُ اتٮ۪ن تعریف نبی سٕنٛدِ کھٮ۪نٕچ صلی اللہ علیہ وسلم، بیٚیہِ نبی سٕنٛدٮ۪ن قدمانہِ مبارکن ہٕنٛز تَمہِ آہٹٕکۍ تعریف۔ قرآنِ مجیدن کوٚر نسبٕکۍ تعلق تہِ بیان، نسبس متعلق تہِ بعض مقاماتن پٮ۪ٹھ، بعض مقاماتن ہُنٛد تذکرٕ کوٚرمُت قرآنِ مجیدن۔ پران ٲسِو، ییٚلہِ قرآن کھولو، پٔزۍ پٲٹھۍ یی نہٕ پتہٕ فرصت باقٕے چیٖزن کُن کینٛہہ۔ ییٚلہِ مےٚ قرآنس نِش أچھی بنٛد کرِ، ییٚلہِ مےٚ قرآن بنٛدٕے تھوٚو، ییٚلہِ مےٚ سیرت بنٛدٕے تھٲو، تفسیٖر بنٛدٕے تھوٚو، امہِ پتہٕ چھُ مےٚ دٔچھُن کھووُر وننُے، وۄنۍ مٲرِن مےٚ خۄداے ہۄتھ پٮ۪ٹھ تہٕ وۄنۍ مٲرِن خۄداے تِمن کوٹھن ہۄتھ پٮ۪ٹھ۔ اسہِ مٲرِن اللہ تعالیٰ قرآن و حدیثس تہٕ سُے صحابس۔ رۄبس ٲسۍزیو دعا کران، رۄبا اسہِ کر خاتمہ بالخیر، رۄبا اسہِ کر خٲتمہٕ قرآن و سنت کِس صحیح، حدیث کِس صحیح، صحابن ہٕنٛدِس صحیح منہجس پٮ۪ٹھ کر اسہِ خٲتمہٕ۔ بد دعا ٲسۍزیو نہٕ پانس کران۔ قرآنِ مجیدن ووٚن، لا اقسم بهذا البلد۔ یہِ چھُنا اللہ تعالیٰ نسبُک تذکرٕ کران۔ لا اقسم بهذا البلد وانت حل بهذا البلد۔ قسم چھُس بہٕ ہاوان ییٚمہِ شہرُک، یعنی مکہ معظمُک، یتھ حالس اندر کہِ تُہۍ ٲسِو تتھ شہرس اندر تشریف تھٲیِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ بٔرِتھ چھُ قرآنِ مجید تعریفو تہٕ ثناہو سۭتۍ نبی سٕنٛدیو صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ رۄبن ووٚن، والتین والزیتون وطور سینین وهذا البلد الامین۔ بیٚیہِ چھُس قسم ییٚمہِ امنہٕ کہِ شہرُک ہاوان، یتھ شہرس منٛز کعبۃ اللہ چھُ واقع۔ اکھ چھُ تتھ منٛز کعبۃ اللہ، اکھ چھُ تتھ منٛز کعبۃ اللہ، بیٚیہِ یُس شہر حضرت سید المرسلین صلی اللہ علیہ وسلم سٕنٛدِ ولادت باسعادتُک شہر چھُ۔ عرشہِ وٲلۍ ہو، امہِ موٗجوٗب تہِ قسم، اتھ منٛز چھُ کعبۃ اللہ، مگر بیٛاکھ شان چھِ، اتھ منٛز گٔیہِ ولادت باسعادت حضرت رسول کریم سٕنٛز صلی اللہ علیہ وسلم۔ اتھ منٛز زایہِ محمد رسول اللہ، یعنی میٖمس تہٕ ہیس، میٖمس تہٕ دالس، میٖمس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہا۔ ییٚمِس نہٕ یہِ ایمان آسہِ، اتھ نامہِ مبارکس لٔگۍتن سون عیال ؤنِتھ۔ مگر یہِ چھُ تمہِ ساتہٕ یہِ دعویٰ پوٚز، ییٚلہِ صُبحس نٮ۪ماز آسہِ پرٕنۍ، ییٚلہِ جنازٕ آسہِ پرُن، ییٚلہِ کفن دفن آسہِ کرُن، ییٚلہِ نکاح و خاندر آسہِ، ییٚمہِ ساتہٕ وراثت بٲگراوُن آسہِ، امہِ ساتہٕ گوٚو میٖمس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہا۔ امہِ ساتہٕ چھُ یہِ دعویٰ، تیٚلہِ چھُ یہِ دعویٰ پوٚز، ییٚلہِ امہِ ساتہٕ أسۍ یہِ کانسٹیٹیوشن مُژراوو، پتہٕ پنٕنۍ یِم معاملات أتھۍ مُطابق گُزارو۔ یعنی الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہا۔ مکس مدینس تتھ روضِ پاکس۔ اے عرشہِ والیا، کرکھ نا اسہِ تمہِ روضے پاکٕچ زیارت، یِم گٔمٕتۍ تِم بار بار مےٚ گُناہگارس سان، یِمن باشعوٗر انسانن سان۔ عرشہِ والیا، از گژھ تہٕ مہربان، سارنٕے کر تمِچ زیارت نصیب۔ مکس مدینس تتھ روضِ پاکس، طرفس طرفس قربان لگہٕ ہا۔ تتھ قدِ پاکس، تتھ سروِ نازس، وۄتھنس تہٕ بیہنس قربان لگہٕ ہا۔ زٕ ژور فتنہٕ چھِ مٲدانس منٛز نژان۔ اکھ گوٚو گوہر شاہی فتنہٕ، نعوذ باللہ، العیاذ باللہ، تِہُنٛد دعویٰ چھُ کمٕے 5-7 فُٹ چھُ زیوٗٹھ خۄداے۔ نعوذ باللہ۔ انسانس چھِ اتھٕ کھۄر تیٚلہِ ییٚلہِ گۄڈٕ خۄدایس چھِ اتھٕ کھۄر۔ بڑٕ روٗزِو ہُشار۔ جوان چھِ اکثر، ٹیٖن ایج ہٕنٛدۍ جوان چھِ اَمِکۍ شِکار۔ بیٛاکھ گوٚو غامدی فتنہٕ، بیٛاکھ گوٚو میرزٕ فتنہٕ۔ ہاں، پرون میرزٕ مۄکلیٛاو، سُہ مٹایاو رۄبن، مگر نوٚو میرزٕ فتنہٕ آو۔ یِم چھِ سخت تریٖن ایٖمانٕکۍ ڈاکو۔ ہاں، تتھ قدِ پاکس، تتھ سروِ نازس، وۄتھنس تہٕ بیہنس قربان لگہٕ ہا۔ والشمس رویس واللیل مویس، والشمس رویس واللیل مویس، بے کین سینس قربان لگہٕ ہا، بے کین سینس قربان لگہٕ ہا۔ محمد رسول اللہ صلی اللہ علیہ وسلم یِمن متعلق بیان کران حضرت عبداللہ بن عمرو رضی اللہ تعالیٰ عنہ۔ یہِ چھُنہٕ حضرت عبداللہ بن عمر کینٛہہ۔ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ ییٚلہِ یِم وٕچھان آسان کُنہِ جایہِ حدیث، عین، میٖم تہٕ را، پتہٕ چھُ آسان اتھ سۭتی واو، اتھ چھُنہٕ عمر یِوان پرنہٕ، یہِ گوٚو عمرو۔ حضرت عبداللہ ابن عمرو کران بیان رضی اللہ تعالیٰ عنہ، دپان اکھ شخص اوس پننہِ اوٗنٹنہِ یا پننہِ أمِس اوٗنٹنہِ اوس یہِ دۄد وٕچھان، یِتھ پٲٹھۍ أسۍ گٲون یا مٲشن چھِ دۄد وٕچھان۔ یہِ اوس اوٗنٹِنۍ چاوان، یہِ اوس اوٗنٹنہِ یا ژھاوجہِ دۄد وٕچھان۔ نظرا پیٚیہِ حضرت رسول کریمس صلی اللہ علیہ وسلم، فرموس، أي فلان إذا حلبت فبق بولدها فإنها من أبر الدواب۔ فرموس، اے ژھاوٕج چاون والہِ، اوٗنٹنہِ دۄد وٕچھن والہِ، مےٚ چھُ باسان ژٕ چھُکھ کوٗشِش کران أمِس سورُے دۄد تھنو منٛز نٮ۪بر کڑنس۔ تیٚلہِ کیٛاہ حض چھُ کرُن؟ تیٚلہِ چھُم کیٛاہ کرُن؟ فرموس، أي فلان إذا حلبت فأبق لولدها فإنها من أبر الدواب۔ ہنا تھاو أمۍ سٕنٛدِس بچس کِژھ تہِ اتھ تھنس منٛز دۄدٕ چھِرِ جورا موجود۔ رحمتُک نبی صلی اللہ علیہ وسلم، ژھاوٕج چاون والہِ، اوٗنٹِنۍ چاون والہِ، یُتھ نہٕ سورُے آسٮ۪کھ أمِس تھنو منٛز کڑان۔ أسۍ ییٚلہِ از گاو چھِ کٕنان، یا تھاووس گۄڈٕ دۄن دۄہن وٕچھنَے، مےٚ کٔرۍزیو معاف۔ ترٛیٚیمہِ دۄہہِ دَپوس، وَلہٕ حض، اَژھ گانَس پانَس برونٛہہ کَنہِ چاناوُن۔ پَتہٕ ییٚلہِ وٕچھان چھِس، ؤژھِس بِچٲرِس چھُ گاش آسان بَچَس مۄکلیومُت، تہِ چھُنہٕ أمِس بَچَس آسان أمۍ دۄد دیُتمُت کینٛہہ۔ رحمتٕکۍ نبیَن تھوو أکِس ژھاوجہِ ہٕنٛدِس بَچہٕ سُنٛد یا گٲو سٕنٛدِ بَچُک تہِ خیال۔ فرموس، اے ژھاوٕج چاوَن والہِ، اوٗنٹنہِ دۄد وٕچھَن والہِ، یُتھ نہٕ سورُے کَڑَکھ أمۍ سٕنٛدِ تھنہٕ منٛزٕ نٮ۪بر، ہنا تھٲوزِ أمۍ سٕنٛدِس بچس کِژھ تہِ أڑ ہنا موجود۔ انداز کٔرِو تُہۍ، ییٚتہِ ژھاوجہِ بچہٕ سٕنٛدِ زندگی ہُنٛد خیال تہِ آسہِ تھوٚومُت اسلامن، وۄنۍ چھُنہٕ یژھان پتہٕ یِم چیٖز چھیڑٕنۍ۔ تتہِ آسہِ نا ویٹھۍ مسلہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مولوین پٮ۪ٹھ ترٲومٕتۍ اسلامن، ولہٕ یِم أنٛزراون 1400 ؤہرۍ پتہٕ۔ یہِ گٔے اتھ ونان باورگی، اتھ ونان فرسٹریشن یِنۍ، پاگل گژھُن کانٛہہ۔ گوٚو پاگل، قرآن حدیث نِش کوٚرُن انحراف۔ کیازِ پاگلس ما چھُ حد؟ لۄکٹِس بچس ما چھُ حد لگان؟ خوابہِ منٛز ما چھُ قتل کرنس سزا؟ نابالغ بچس ما چھُ شرعی حد؟ مجنونس ما چھُ حد؟ اہن، پاگلس ما چھُ حد لگان؟ ییٚمۍ اسلامن ژھاوجہِ ہٕنٛدِس بچہٕ سُنٛد یا گٲو سٕنٛدِ بچُک تہِ آسہِ تھوٚومُت خیال، ییٚمۍ نبیَن ژھاوٕج چاونٕچ ترکیب تہِ آسہِ ہٲومٕژ، یا آسن اوٗنٹِنۍ یا گاو یا مٲنٛچھ چاونُک طریٖقہٕ تہِ ہوومُت۔ حالانکہ سلسلہ احادیث صحیحس منٛز تہِ چھُ علامہ ناصر الدین البانی رحمۃ اللہ علیہن اوٚنمُت امی حوالہٕ حدیث مبارکہ اکھ۔ أکِس صحابیس فرمووُکھ، اوٗنٹِنۍ چھے وٲلوِنۍ، مگر وُنہِ چھے دۄد دِوان۔ کوتاہ ٹایم چھُس؟ أسۍ چھِنا اکثر وَنان، مےٚ حظ چھے گاو، ہتہٕ حظ یہِ حظ چھے دِوان برابر پرٛٮ۪سنَس تام۔ فرموہس، ہنا ترٲوزٮ۪س کینٛژن دۄہن دۄد چاوناوٕنۍ، یعنی وُچھُن ترٲوزٮ۪س کینٛژھا دۄہ برونٛٹھٕے، تاکہِ یِنہٕ واجنہِ کھٔدرِ کرٮ۪س برکت اللہ تعالیٰ۔ صحیح روایت۔ کٲشُر دپان ہتہٕ حظ، تمہِ دۄہ کتہِ اوس جہاز، تمہِ دۄہ کتہِ اوس گٲڑۍ، تمہِ دۄہ کتہِ اوس پھٮ۪رن، تمہِ دۄہ کتہِ اوس بتہٕ، تمہِ دۄہ کتہِ اوس پینلنگ، تمہِ دۄہ کتہِ اوس گٔر، تمہِ دۄہ کتہِ اوس موبایل۔ آپ دیکھو کس طریقے سے یہ اسلام کو کمزور کرنے کی کوشش کر رہا ہے۔ حضرت عبد الرحمن ابن عبداللہ کرن بیان، عن ابیہ قال، كنا مع رسول الله صلى الله عليه وسلم في سفر فانطلق لحاجته فرأينا حمرة معها۔ یہِ حدیث مبارک چھُ دۄیو طریٖقو آمُت۔ غرض و غایت چھُ اَکُے۔ أکِس منٛز چھُ تھوڑا انداز اَکہِ اعتبار محدثو کوٚرمُت بیان، یتھ منٛز چھِ الفاظن ہٕنٛز ہیئت بیٚکہِ اعتبار، مگر مقصد چھُ اَکُے۔ یعنی عبدالرحمن ابن عبداللہ کرن پننِس مٲلِس یعنی ابن مسعودس نِش بیان۔ یہِ اوس حضرت عبداللہ ابن مسعود سُنٛد نیٚچوٗ رضی اللہ تعالیٰ عنہ۔ یِہے کرن روایت، دپان أسۍ ٲسۍ، ابن مسعودن کوٚر مےٚ بیان، أسۍ ٲسۍ أکِس سفرس منٛز رسول کریمن سۭتۍ صلی اللہ علیہ وسلم۔ قضایہِ حاجتٕچ پیٚیہِ ضروٗرت، حاجتِ بشریتٕچ پیٚیہِ ضروٗرت، یعنی پاک خانہٕ تل فارغ سپدنٕچ پیٚیہِ ضروٗرت۔ قضایہِ حاجتٕچ پیٚیہِ ضروٗرت۔ راوی حدیث چھُ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ ابن مسعودٕے گوٚو سُہ صحابی یُس تطبیق اوس کران۔ اکھ گوٚو تے توے بے یے تہٕ قاف، بیٛاکھ گوٚو تے تے بے یے تہٕ قاف، تطبیق۔ ہُہ تطبیق گوٚو اکھ، یہِ تطبیق گوٚو بیٛاکھ۔ اتھ تطبیقس پٮ۪ٹھ چھُ امام مسلمن گوٚنڈمُت اکھ باب۔ ابن مسعود اوس رکوع وِزِ پنٕنۍ اتھٕ زٕ ییٚمہِ آیہِ کۄٹھٮ۪ن دۄن منٛز باگ تھاوان۔ مگر ییٚلہِ پیٚیہِ نظر أکِس صحابی جلیلس، اے ابن مسعود، اے عبداللہ ابن مسعود رضی اللہ عنہ، ژٕ کیٛاہ سا چھُکھ یہِ رکوعس منٛز حالت کران؟ أمۍ ووٚن اتھ پنُن بیک گراؤنڈ۔ ییٚلہِ بیک گراؤنڈ مۄکلووُن ؤنِتھ، دوٚپنس، ژےٚ چھے نا خبر، ییٚلہِ یہِ حُکم منسوخ کوٚر حضرت رسول کریمان صلی اللہ علیہ وسلم؟ دوٚپُن، نہ حظ، بہٕ نے اوسُے تَمہِ ساتہٕ موجود۔ فرماس، یہِ چھُے حُکم منسوخ، اتھٕ زٕ کھال کۄٹھٮ۪ن دۄن پٮ۪ٹھ، یِتھ پٲٹھۍ تُہۍ از تھاوان چھِو۔ عبداللہ بن مسعودن تُلۍ پنٕنۍ اتھٕ زٕ، امہِ پتہٕ رٔٹِن یِمو دۄیو جایو سۭتۍ رکوعس منٛز مضبوٗطی سان۔ یِمو دۄیو جایو سۭتۍ، یِتھ پٲٹھۍ نہٕ کینٛہہ، یِمو دۄیو جایو سۭتۍ۔ ییٚتہِ ناسِخ چھُ، تتہِ چھُ منسوٗخ تہِ موجود۔ ییٚتہِ ناسِخ، چاہے قرآنس اندر، چاہے حدیثس اندر، ناسِخ منسوٗخ چھُ برابر موجود۔ یہِ چھُنہٕ ژےٚ طاقت۔ 1400 وٲرۍ کرکھ کانٛہہ حُکم منسوخ، جبکہ عصرِ نبویس منٛز آسہِ نہٕ تمہِ ناسِخُک منسوٗخُک کانٛہہ وجوٗدٕے آمُت۔ نہ، نہ، یہِ چھُنہٕ ژےٚ تہٕ مےٚ طاقت۔ ژےٚ تہٕ مےٚ چھُ طاقت پرچار کرُن، پنٕنۍ زندگی بدلاوٕنۍ احسن طریٖقس منٛز، بہتریٖن اندازس منٛز۔ راوی کرن بیان، دپان أسۍ ٲسۍ أکِس سفرس منٛز سۭتۍ۔ اتٮ۪ن چھِ حدیثٕکۍ الفاظ تھوڑا ڈفرنٹ دۄن حدیثن منٛز۔ راوی فرماوان، أکِس کُلِس پٮ۪ٹھ ٲس اکھ بہتریٖن جانور ہنا، یہِ ٲس بڑٕ خوٗبصوٗرت آوازِ منٛز بولی ہنا کران۔ یہِ بوٗز اَسہِ ساروٕے، بیٚیہِ بوٗز یہِ حضرت نبی رحمتو صلی اللہ تعالیٰ علیہ وسلم ہاو۔ أمِس جانورس اوس أتھۍ کُلِس پٮ۪ٹھ پنٕنۍ ٲلۍ ہن، پنٕنۍ نیسٹ ہن، گھونسلہٕ ہن۔ راوی فرماوان، حاجتِ بشری خٲطرٕ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم فرخان فأخذنا فرخيها۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم گٔے حاجت بشری خٲطرٕ، أسۍ کھٔتۍ اتھ کُلِس تہٕ اسہِ رٔٹۍ أمِس جانورس بچہِ زٕ۔ اسہِ رٔٹۍ أمِس جانورس بچہِ زٕ۔ یہِ جانور چھُ بڑٕ بے قرٲری سان چہچہاوان تہٕ شور شرابہٕ کران۔ فجاءت الحمرة فجعلت تفرش، فجاء النبي صلى الله عليه وسلم فقال۔ أمۍ چڑین تُل، أمۍ جانورن تُل سخت شور۔ أمۍ کوٚر بڑٕ بے قرٲری ہُنٛد اظہار۔ أمۍ کوٚر بے اطمینٲنی ہُنٛد اظہار۔ ییٚلہِ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، راوی کرن بیان، فقال، اسہِ فرمووُکھ، من فجع هذه لولدها۔ میانیو یارو، ییٚمِس ژرِ کٔمۍ رٔٹۍ بچہِ زٕ؟ ییٚمِس جانورس کٔمۍ نی یِم بچہِ زٕ؟ یہِ چھُ حدیث ابو داؤدُک۔ ہنا گژھِ بوٗلۍ سمجھِنۍ۔ یہِ چھُ حدیث ابو داؤدُک۔ زبیر علی زئی رحمت اللہ علیہن چھُ دُنیاہُک چوٹی ہُنٛد محدث۔ امام حرم تہِ ہیٚکہِ نہٕ یِمن حدیثن چیلنج کٔرِتھ، انشاءاللہ الرحمن۔ ممبرس پٮ۪ٹھ، اہل حدیث ممبر پر جو بھی بات بولی جاتی ہے، اہل حدیث ممبر پر جو بھی بات بولی جاتی ہے، انشاءاللہ اس کے پیچھے مضبوط دلیل ہوتی ہے، رب سٕنٛدِ فضلہٕ سۭتۍ۔ اور اللہ تعالیٰ دِیِن اَسہِ تکبر نِش نجات، ریا نِش نجات۔ ایسی بات نہیں ہے۔ اہل حدیث ممبر پر بولی ہوئی بات یا بولا ہوا حدیث، انشاءاللہ کوئی اس کو ضعیف ثابت نہیں کر سکتا۔ ایسی بات نہیں ہے۔ وۄنۍ گوٚو، اَسہِ چھُ گوٚمُت میٹھا میٹھا ہپ ہپ، کڑوا کڑوا تھو تھو۔ یُس چیٖز اَسہِ وایہِ سُہ گوٚو صحیح، یُس نہٕ اَسہِ وایہِ سُہ گوٚو ضعیف۔ مےٚ کٔرۍزیو معاف۔ ییٚتٮ۪ن مےٚ پَکھ یی نا پانَس ٹاس، ہے نہ حظ، یہِ چھُنہ فلٲنۍ محدثن دیُتمُت ضعیف قرار، بچٲو مےٚ پَنٕنۍ پَکھ۔ ییٚتٮ۪ن مےٚ باسہِ مےٚ کھولُکھ دستارٕ، اگر ضعیف تہِ آسہِ نہ حظ، یہِ گوٚو صحیح۔ ماشاء اللہ، الحمدللہ۔ راوی فرماوان، راوی فرماوان، من فجع هذه بولدها۔ یِم چھِ ابو داؤدٕکۍ الفاظ۔ المستدرک للحاکم کہِ حوالہٕ آمُت۔ دپان، یوٗت کال اسہِ بچہِ زٕ وٲلۍ، تیوٗت کال گٔیہِ یہِ ژٔر شکایت کرنہِ رسول کریمان صلی اللہ علیہ وسلم۔ وٕچھ کوتاہ چھُ اسلامن کوٚرمُت احتیاط۔ خبر سوال ما کرِ کانٛہہ، اور یِتھُے کِتھ پٲٹھۍ لٔج خبر بچہِ زٕ نِنٕچ رسول کریمس صلی اللہ علیہ وسلم۔ ابو داؤدس منٛز چھُنہٕ یہِ کینٛہہ شکایت کٔرٕکھ۔ المستدرک للحاکم کہِ حوالہٕ، یوٗت کال اسہِ بچہِ زٕ وٲلۍ، أمِس ژرِ یا جانورس پیٚیہِ نظر، یہِ گٔیہِ شکایت کرنہِ پیغمبر کریمان صلی اللہ علیہ وسلم۔ ییٚتہِ گوٚو لۄکٹِس بچس، بیٚیہِ گٔے ہوٗنِس، یِمن دۄن گٔے نظر ییٚتہِ مۄکھٕ کٔشیٖرِ منٛز۔ آ، نہ حظ، کیٛاہ حظ چھُ کران؟ بچس چھُنہ گۄڈے فِکرِ تران، یہِ بیوٗٹھٕے ژےٚ تَوے کھۄنہِ منٛز، أمِس باسیٛاو کیٛاہ تام۔ کنسپٹ چھُنہ اَسہِ یہِ، أسۍ چھِ تصور دِوان یِہوٚے پننٮ۪ن بچن۔ ژےٚ چھِ حظ پَے ہتا حظ، راتہٕ مۄنٛگُل ژونٛگن خبر کس چھےٚ کورِ کٔرمٕژ محلہٕ منٛز رۄبن یٲری۔ ہتو بے حیٲیی یے توتہِ کۭژاہ۔ ہتا حظ بِچُر چھُ لنجہِ ژٹان، پکان چھُ کُس تام مہمان۔ یہِ کنسپٹ کٔرِو ختم۔ یہِ گوٚو فرسوٗدٕ عقیٖدٕ۔ یہ چھُ فرسودہ خیالات، ان کو چھوڑ دو۔ اتنا کمزور آپ کا منہج نہیں ہے اور نہ اتنا سستا آپ کا منہج ہے۔ راوی کرن بیان، دپان، یُتھُے کال گٔیہِ المستدرک للحاکم کہِ حوالہٕ شکایت کرنہِ حضرت رسول کریم صلی اللہ علیہ وسلم، فرماوکھ، رُوُّا ولدها الیہا۔ صحابہ، أمۍ سٕنٛدۍ بچہِ ترٲیِو یَلہٕ۔ ژرِ کٔروٕ شکایت رحمتہٕ کِس نبیَس۔ ژرِ کٔروٕ شکایت تس نبیَس، ییٚمِس متعلق قرآن مجیدن کوٚر بیان، فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك۔ یِم ترٛٲیُکھ سا یِم بچہِ زٕ یَلہٕ۔ صحابن فرمووُکھ، بچہِ زٕ ترٛٲیِو یَلہٕ۔ اَمہِ پتہٕ فرمووُکھ، حضرت شریح بیان کران، اَسہِ فرموو حضرت پیغمبر کریم صلی اللہ علیہ وسلم ہاو، من قتل عصفورا عبثا عج الی اللہ یوم القیامۃ۔ حالانکہ ییٚتٮ۪ن چھُم یہِ عزیز، بڑٕ گوٚو مےٚ دِل خۄش۔ أسۍ ٲسۍ اوترٕ سفر کران، اکھ ہفتہٕ برونٛٹھ۔ گاڑِ وول اوس پکان، أمۍ نی ژٔر شاید گاڑِ تل ژھٕنِتھ، ژٔر گیس گاڑِ تل۔ مےٚ ووٚن یہِ عزیز رُکیٛاہ، دوٚپُن، ہاے ہاے، أمۍ حظ مٲر ژٔر۔ ہاں، مےٚ گوٚو دِل خۄش۔ کیٛازِ یہِ چھُ فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم، من قتل عصفورا عبثا، یُس اسلام ژٔر مارنس آسہِ احتیاط کران، یُس اسلام ہنٛگہٕ تہٕ منٛگہٕ کانٛہہ کاو گانٛٹھ کوتُر مارنس آسہِ احتیاط کران تہٕ احتیاط کرُن ہیٚچھناوان، سُہ اسلام کوتاہ امنُک گہوار آسہِ۔ سُہ اسلام کوتاہ امنٕے امن آسہِ۔ تتھ اسلامس منٛز آسیا حسد، تتھ منٛز آسیا بغض، تتھ منٛز آسیا عناد، تتھ منٛز آسیا لڑٲے، تتھ منٛز آسیا اختلاف، تتھ منٛز آسیا کُنہِ قٕسمٕچ کمزوری؟ فرمووُکھ، من قتل عصفورا عبثا، ییٚمۍ بلا وجہ ہنٛگہٕ تہٕ منٛگہٕ اکھ عصفور یعنی اُڈن وول ژٔر کٔر یا کٔٹِج کٔر، اکھ جانور کوٚر قتل ہنٛگہٕ تہٕ منٛگے۔ یہِ ژٔر ہسا یی قیامت کہِ دۄہ۔ یہِ جانور یی میدانِ محشرس منٛز۔ یہ عدل والا دین ہے، یہ عدل والا مشن ہے، یہ انصاف والا منہج ہے، یہ اصول والا منہج ہے۔ ییٚتہِ چھُ زیرِ تہٕ زبرِ حساب، ییٚتہِ چھُ اشارتن تہٕ کنایتن حساب، ییٚتہِ چھُنہٕ گزٕ گٔتی غٲب گژھان کینٛہہ، ییٚتہِ چھُ زیرِ تہٕ زبرِ حساب۔ آفتاب چڑھ چکا ہے، سُہ وقت پیوٚو پرون وقت۔ الف اوس یِوان یِتھ پٲٹھۍ ہاونہٕ، گول۔ یہِ حظ گوٚو الف۔ بیٚیہِ گوٚژھ نہٕ کانٛہہ ہیٚچھُن۔ سُہ وقت مۄکلیو۔ یقول یا رب ان فلانا قتلنی عبثا۔ یہِ ژٔر یی میدانِ محشرس منٛز ربس برونٛٹھ کنہِ، اللہ تعالیٰ برونٛٹھ کنہِ کرِ یہِ درخواست، اے عرشِ مجید کہِ رب، ییٚمہِ شخصن مارنس بہٕ بلا وجہ۔ ییٚمہِ شخصن مارنس ہنٛگہٕ تہٕ منٛگہٕ۔ ولم یقتلنی لمنفعۃ۔ نسائی یُک حدیث مبارک حسن درجہ۔ أمۍ کوٚرُس بہٕ قتل ہنٛگہٕ تہٕ منٛگہٕ، أمِس اوس نہٕ مےٚ قتل کرنس منٛز کانٛہہ فٲیدٕ۔ کۄکُر مارِہن ذبح کرِہن توتہِ تھوٚمون۔ کوتُر مارون ذبح کرون توتہِ تھوٚمون۔ ژٔر مارون توتہِ کرون ذبح کرون سنت مطابق توتہِ کھٮ۪مون۔ مگر یہِ حظ اوس تیوٗتاہ تیز پکناوان گٲڑۍ، یہِ اوس دۄہس کم سے کم ژور پانٛژھ جانور گاڑِ تل ہنٛگہٕ تہٕ منٛگہٕ مٔتھِتھ نِوان۔ ژٔر کرِ دعویٰ، ژٔر، ژٔر لۄکٕٹ۔ عرش والیا، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم آو، یِم ژرِ مارنس منٛز تہِ ٲسۍزیو کران احتیاط۔ یِتھ نہٕ یِم ژرِ ٲسِکھ ہنٛگہٕ تہٕ منٛگہٕ ماران، یِتھ نہٕ یِم جانور ٲسِکھ ہنٛگہٕ تہٕ منٛگہٕ گاڑٮ۪ن پننٮ۪ن مٔتھِتھ نِوان۔ یہِ چھِ سیرت۔ یہِ چھُ سیرت طیبہ۔ یہِ چھُ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ حدیث مبارک بیان کران، اونمُت چھُ یہِ امام مالکن موطاہس اندر۔ ہاں۔ اور دوٚیِم حدیث مبارک چھُ امام بخارین اونمُت 3663 نمبر۔ مگر اشارٕ چھُ کُنُے، اگرچہِ کلام چھِ موطا کِس روایتس پٮ۪ٹھ، مگر بخاری سۭتۍ چھُ یہِ صحیح ثٲبت گژھان۔ راوی کرن بیان، یحییٰ ابن سعید کرن بیان، ان رسول اللہ صلی اللہ علیہ وسلم رؤی وہو یمسح وجہ فرسہ ببردہ۔ نبی صلی اللہ علیہ وسلم اوس پننِس أمِس گُرِس سوارِ پتہٕ پننہِ ییٚمہِ رِدا سۭتۍ بُتھِس پھش دِوان، دوٗل تُلان، پھش دِوان گُرِس پننِس سوارِ۔ یہ ہے سیرت، پننِس گُرِس اوس پننہِ رِدا سۭتۍ پھش دِوان بُتھِس حضرت محمد رسول اللہ۔ ان ابا ہریرہ قال سمعت رسول اللہ صلی اللہ علیہ وسلم یقول بینما راع فی غنمہ عدا علیہ الذئب فاخذ شاۃ۔ اکھ کرٕ بہٕ ترجمہٕ۔ فطلبہ الرعیہ فالتفت الیہ الذئب۔ الذئب فقال من لها يوم السبع يوم ليس لها راع غيري۔ یہِ چھُ ژھاوجہِ تہٕ رمہٕ ہوٗنۍ سُنٛد مسلہٕ۔ وبينما رجل يسوق بقرة قد حمل عليها۔ بیان کرن صحابۃ الکبار حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، بخاری کے الفاظ فرماوان، شخص اکھ اوس، یِہوٚے اوس پننہِ گٲو پٮ۪ٹھ گوٚمُت سوار، پننہِ گٲو پٮ۪ٹھ گوٚمُت سوار، یہِ اوس پننہِ گٲو پٮ۪ٹھ گوٚمُت سوار۔ ییٚلہِ یہِ گٲو کھوٚت سوٲرۍ کٔرنس، بور پتھر ترٛاونہٕ پتہٕ کھوٚت یہِ سوارِ گٲو یِتھ پٲٹھۍ گُرِس چھِ کھسان۔ کیازِ ییٚتٮ۪ن چھُ لفظ بقرہ۔ حالانکہ ترجمس منٛز چھُ ہر أکۍ اردو نگارن اوٚنمُت بیل، مگر عربی لفظ چھُ بقرہ، بقرۃً گٔے گاے۔ یہِ صاحب اوس گایہِ پٮ۪ٹھ گوٚمُت سوار۔ فالتفت إليه فكلمته فقالت إني لم أخلق لهذا۔ گایہِ آیہِ زبان، گایہِ آیہِ زبان۔ یہِ کوٚر صحابن بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، گایہِ آیہِ زبان، گایہِ کٔرِ کلام۔ اگر از کرِ گاو کلام، اللہ، اللہ تعالیٰ دِیِن نجات۔ تیٚلہِ روزِ نہٕ کِہیٖنۍ بقایا۔ گائے کو عزت دینے والوں، گائے کے نام پر اپنی سیاست گرم کرنے والوں، گائے کے نام پر لوگوں کو آپس میں لڑانے والوں، دیکھو گائے کے بارے میں نبی نے کیا ارشاد بیان کیا ہے۔ اس مسلمانوں کی معتبر کتاب، قرآن کے بعد سب سے افضل ترین کتاب بخاری ہے، اس میں یہ الفاظ آئے ہیں، ایک صاحب گائے پر سوار ہوا تھا۔ یہ محمد رسول اللہ نے بیان کیا صلی اللہ علیہ وسلم۔ گایہِ دوٚپُس، بہٕ چھَس نہٕ آمٕژ اَمہِ خٲطرٕ پٲدٕ کرنہٕ، میٲنِس کمرس پٮ۪ٹھ سوار سپدن والیا۔ صحابہ دوٚپ، اَسہِ کیٛاہ حض اَمہِ منٛز درس؟ فرموہکھ، گایہِ ٲسۍزیو نہٕ پننہِ ضروٗریت علاوٕ کٲم ہٮ۪وان۔ گاو چھےٚ دۄد دِنہٕ خٲطرٕ، دانٛد چھُ کھیتی باڑی کرنہٕ خٲطرٕ، گُر چھُ سوارِ خٲطرٕ۔ ییٚمۍ گایہِ کٔر سوٲرۍ، ییٚمۍ دانٛدس کٔر سوٲرۍ، تٔمۍ کوٚر یِہنٛدِس حقس منٛز حق تلفی۔ سُہ زٲنِن تٔمۍ چھُنہٕ مونمُت سیرت طیبہ حضرت رسول کریمن ہُنٛد۔ ولکننی خلقت لحرث۔ قال الناس، لا سبحان اللہ۔ قال النبی فإنی أؤمن بذلك وأبو بکر وعمر۔ لُکو کوٚر سبحان اللہ، لُکو کوٚر تعجب، لُکو کوٚر تعجب ییٚلہِ یہِ محمد رسول اللہ کوٚر بیان۔ صحابو کوٚر تعجب، دوٚپُکھ، ہتہٕ حض، گایہِ چھا زبان؟ یا تمہِ وقتہٕ کیو بوزن والیو، تِمو کوٚر سبحان اللہ، ہلہٕ حض گاو کرن کلام، ہتہٕ حض گایہِ کٔر کتھ۔ نبیو فرمووُکھ، مےٚ چھُ اتھ پٮ۪ٹھ ایمان۔ نبیَس چھُ اتھ پٮ۪ٹھ ایمان۔ ییٚلہِ أکِس گایہِ تہِ قوت دی اللہ تعالیٰ، گائے بھی بول سکتی ہے، گائے بھی بات کر سکتی ہے، بیل بھی بات کر سکتا ہے، جبکہ پہلے ہی اس کا نام حیوان ناطق، غیر ناطق۔ یہ اصول اپنے اپنے مقام پر دلالت کرتے ہیں۔ جس اسلام نے گائے کے حقوقوں کو بیان کیا، کیا وہ اسلام دہشت گرد ہو سکتا ہے؟ کیا وہ اسلام دہشت گرد ہو سکتا ہے؟ اس اسلام کو دہشت گرد کی نظر سے دیکھنے والوں، اپنا نظریہ تبدیل کرو، اپنا سوچ تبدیل کرو، اپنی فکر تبدیل کرو۔ آپ کو اور مجھے چاہیے کہ ہم سیرت طیبہ کو اپنے گھر سے اور معاشرے تک لاگو کرنے کے بعد اکھ بہاری بہار دی پروردگار۔ فرموو، گایہِ ٲسۍزیو نہٕ سوٲرۍ کران، دانٛدس ٲسۍزیو نہٕ سوٲرۍ کران۔ یہِ چھُنہٕ نبی سٕنٛدِس دِلہِ مُبارکس برداشت گژھان۔ کیازِ؟ فبما رحمة من اللہ۔ یہِ حض چھے رب سٕنٛز رحمت، تُہۍ چھِو نرم دل۔ یہِ حض چھے رب سٕنٛز رحمت، تُہۍ چھِو نہٕ ژٔکھِل۔ یہِ حض چھے رب سٕنٛز رحمت، تۄہہِ چھُو نہٕ شرار۔ یہِ حض چھے رب سٕنٛز رحمت، تُہۍ چھِو رفیق و شفیق اُمت خٲطرٕ، حیوانن پٮ۪ٹھ تہِ، نباتاتن پٮ۪ٹھ تہِ، جماداتن پٮ۪ٹھ تہِ۔ انسٲنیت چھنہٕ کتھٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ فاتبریا الابصار۔ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، إلا نفسه ولا يضر الله شيئا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في الكلام المجيد والفرقان الحميد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصرنا من نصر دين محمد صلى الله عليه وسلم، واجعلنا منهم، واخذل من خذل دين محمد صلى الله عليه وسلم. عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. بذاتہ چھُس بہٕ پننہِ طرفہٕ واریاہ زیادٕ مشکوٗر و ممنوٗن۔ پٔتمہِ جمعہ ہنا چھےٚ رژھ کھنٛڈ کٔمی پیٖنتہِ ہنا، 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 ہنا۔ یِہوٚے سٕژنۍ پیوٚت ہیوٗ۔ بہت، بہت، بہت اچھا تعاون دیا آپ لوگوں نے۔ اللہ تعالیٰ کٔرِنو برکت۔ عرشہِ والے یِمن سارنٕے کر برکت۔ رۄبا کارٕبارس کرُکھ برکت۔ رۄبا عمرِ تہٕ رِزقس کرُکھ برکت۔ عرشہِ والے کمایہِ کرُکھ برکت۔ عرشِ مجیٖد کہِ آگاہ کمایہِ کرُکھ برکت۔ لیکن ابھی بھی الحمدللہ موقع ہے۔ صدقہ جٲریہٕچ بہتریٖن وتھ چھےٚ تُہنٛز یہِ جامع مسجد۔ امہِ خٲطرٕ کٔرۍزیو یِمن دوٚیمہِ پۄہر خٲطرٕ مزید تہِ تعاوُن۔ اللہ تعالیٰ کَرِوٕ خیر انشاءاللہ الرحمن۔ 100 رۄپیہِ دیُت کٔمۍ تام عزیٖزن۔ پروردگارا، بیمار چھُس بچہٕ، رۄبا ژٕ کرُس شفا۔ عرشہِ والیا ژٕ کرُس شفا۔ 500 رۄپیہِ دِتمٕتۍ أکۍ عزیٖزن طلبِ اولاد، رۄبا بے اولادن سوز اولاد۔ عرشہِ والیا بے اولادن سوز اولاد۔ رۄبا بے اولادن سوز اولاد۔ رۄبا یِم مےٚ ذہنس منٛز یا یِم مےٚ برونٛہہ کنہِ اولادٕچ نعمت چھکھ نہٕ وُنہِ، پروردگارا اولادٕچ نعمت کرُکھ عطا۔ رۄبا اسرار صٲبس کر شفا۔ رۄبا اسرار صٲبس کر شفا۔ رۄبا شفایہِ عاجل کرُس۔ رۄبا شفایہِ کامل کرُس۔ رۄبا مزید کرُس شفا۔ رۄبا عمرِ کرُس برکت، رزقس کرُس برکت۔ 5000 رۄپیہِ چھِن مسجد سوٗزمٕتۍ، 4000 مسجدِ، 1000 درسگاہس۔ عرشہِ والیا أزۍ کرُس شفا۔ رۄبا وُنہِ کرُس شفا۔ رۄبا کرُس شفایہِ عاجل۔ رۄبا کرُس شفایہِ دائم۔ رۄبا کرُس شفا لا یغادر سقما۔ پروردگارا، أہنٛدِس مٲلِس غلام محمد بٹ صٲبس کر مغفرت۔ رۄبا لر لر شہلاوُس۔ رۄبا جنت الفردوس کرُس عطا۔ رۄبا غلام محی الدین گنایی صٲبس کر مغفرت۔ رۄبا غلام محی الدین گنایی صٲبس کر مغفرت۔ رۄبا أہنٛدۍ یہِ حظ یہِ بچہٕ سٕنٛدۍ بچن دِتۍ، یہِ حظ یہِ کوٚر مےٚ حُکُم، دوٚپُن یہِ حظ یہِ میانہِ نانہِ بٕڈببس کٔرۍزیو دُعا۔ رۄبا أہنٛدِس نانہِ بٕڈببس کر مغفرت، سانٮ۪ن گُزریمتٮ۪ن سان، آمیٖن کرن والٮ۪ن سان۔ رۄبا اولادِ صالح کرُکھ عطا، رۄبا نیک اولاد کرُکھ عطا۔ پروردگارا، أکۍ عزیٖزن دِتمٕتۍ 1500 رۄپیہِ مسجدِ، حالانکہ یہ کوئی کھنڈن ونڈرن نہیں ہے، سننے میں آیا ہے یہِ چھُ بِچور ہُہ سُہ سٕژنہِ موٚزوٗر۔ یہِ چھُ دۄہس نیران ژیٖرۍ کران موٚزوٗرۍ، دۄہس کران موٚزوٗرۍ۔ اللہ تعالیٰ کٔرِنس خیر۔ محمد سلطان گنایی ولد محمد صدیق گنایی، صدقہ جاریہ 1500 مسجدِ۔ کھنڈرن علاوٕ چھُ یہِ، تۄہہِ کیٛاہ آسہِ پنٕنۍ پٲٹھۍ سۄ کھنڈرن ونڈرن کیٛاہ تام، لیکن یہ مزدور انسان اس کے علاوہ 1500 دے رہا ہے۔ پروردگارا برکت کرُس عطا، یا اللہ یہِ ہدیہ کرُس قبول۔ رۄبا یہِ بناوُس صدقہ جاریہ۔ عرشہِ والیا پنٕنۍ دستگیری کرُس۔ عرشہِ والیا یِم ژھۄپہٕ کٔرِتھ دِوان تِمن تہِ کر یٲری، یِم اعلانیہ دِوان تِمن تہِ کر یٲری۔ رب العالمین، بیٚیہِ أکۍ عزیٖزن دِتۍ 1500 رۄپیہِ۔ وٲلدٕ چھَس بیمار، رۄبا ژٕ کرُس شفا۔ رۄبا وٲلدٕ چھَس بیمار، ژٕ کرُس شفا۔ عرشہِ والیا حاضر بیمارن سان، غایب بیمارن سان، سٲیلن ہٕنٛدٮ۪ن بیمارن سان، ہسپتال کٮ۪ن بیمارن سان۔ رۄبا أمِس عزیٖز سٕنٛدِ وٲلدس سان، رۄبا أزۍ کرُکھ شفا۔ اگر فادر چھُس گُزریومُت، رۄبا تس کرُس مغفرت، سانٮ۪ن مالٮ۪ن سان، میٲنِس مٲلِس سان۔ رۄبا بیمار چھِ، رب العالمین ژٕ کرُکھ شفا۔ محمد سلطان بٹ، یٲرۍ گوٚنٛڈ، تِم ٲسۍ ییٚتٮ۪ن آسان، ہنا چھُ تِمن تھوڑا تکلیف رژھ کھنٛڈ۔ رب العالمین ژٕ کرُکھ شفا۔ رۄبا مزید کرُکھ شفا۔ رۄبا شفایہِ عاجل، رۄبا شفایہِ کامل، رۄبا حاضر بیمارن شفا، غایب بیمارن شفا، سائل بیمارن شفا۔ ولید میرا ایک عزیزی، بہٕ وَنہٕ عزیز ترین دوست، بڑٕ جگری دوست، یُس اوترٕ ایکسیڈنٹس منٛز گوٚو ییٚمہِ دُنیا۔ رب العالمین تٔمۍ سٕنٛدِس مٲلِس ماجہِ دِ صبرِ جمیل۔ رۄبا ولید صٲبس کر مغفرت، رۄبا لر لر شہلاوُس، رۄبا جنت الفردوس کرُس عطا۔ رۄبا ماسٹر صٲب زٮ۪ونہٕ پٮ۪ٹھ بچہٕ چھُس بیمار، رۄبا ژٕ کرُس شفا، رۄبا أزۍ کرُس شفا، رۄبا سوزُس شفا۔ رۄبا یہِ اَسہِ موٚنگ تہِ کر قبول، یہِ منٛگنے روٗد سُہ کر بِن مانگے عطا۔ پروردگارا یہِ مسجد کرُن آباد، یور یِنہٕ وٲلۍ کرُکھ آباد، آمیٖن کرن والٮ۪ن منٛز یس یہِ نیک حاجت تس تہِ روا۔ رۄبا، یۄس یہِ نیک حاجت تس تہِ روا۔ رۄبا، یۄس یہِ جٲیز حاجت تس تہِ روا۔ رۄبا، کورِ مالٮ۪ن سوز رٕتۍ خریٖدار۔ رۄبا، گوٚبرٕ مالٮ۪ن سوز رٕتۍ خریٖدار۔ رۄبا، کورِ مالٮ۪ن پردٕ پوشی، گوٚبرٕ مالٮ۪ن پردٕ پوشی۔ رۄبا، بے اولادن اولاد، لاچارن چارٕ، تنگ دستن وسعتِ دست، یور یِنہٕ وٲلۍ آباد، یِہِنٛدۍ گرٕ آباد، یِہِنٛدۍ خانہٕ آباد۔ رۄبا، مسجد منٛز یِم تہِ عزیٖز نکاح وٲلۍ، رۄبا، اولاد چھُکھ نہٕ وُنہِ، أسۍ گژھُکھ مہربان۔ عرشہِ والیا، ژےٚ چھُے پتہ کُس کُس چھُ۔ عرشہِ والیا، أسۍ گژھُکھ مہربان۔ رۄبا، وُنہِ گژھُکھ مہربان۔ رۄبا، اولادِ صالح کرُکھ عطا، نیک اولاد کرُکھ عطا، رُت اولاد کرُکھ عطا۔ مستوراتن منٛز یۄس یہِ نیک حاجت تس تہِ روا۔ رۄبا، مستوراتن منٛز یۄس یہِ پریشٲنی تس کاس۔ رۄبا، یۄس یہِ غم تس کاس۔ رۄبا، مصیبتو نِش نجات، ایکسیڈنٹو نِش نجات، حادثو نِش نجات، مصیبتو نِش نجات، آسمٲنی زمینی آفتو نِش نجات۔ رۄبا، ہتھ دِنہٕ وٲلۍ سٕنٛدۍ نیک حاجت روا۔ رۄبا، زٕ ہتھ دِنہٕ وٲلۍ سٕنٛدۍ مشکل آسان، أہنٛز پریشٲنی کر دوٗر۔ رۄبا، سٲنۍ جٲیز حاجت کر روا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔